بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ اَلہٕ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ اَلہٕ، یِمَن أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ چھِ تھوٚمُت۔ وۄنۍ تھوٚو اَسہِ ییٚتٮ۪ن دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ، یَتھ أسۍ گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گَنٛڈٕ چھِ أسۍ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، گَنٛڈٕ چھِ ییٚتٮ۪ن اَصٕل پٲٹھۍ فرٛاے گٔمٕتۍ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز اَلہٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز نُن چَمچہٕ ڈۄڈ۔ وۄنۍ چھِ اَسہِ اَلہٕ تیٖتِس کالَس فرٛاے کَرٕنۍ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَلہٕ چھِ فرٛاے گٔمژٕ، یِمو دیُت ییٚتٮ۪ن تیٖل واپَس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز آبہٕ کَپ اَکھ، تاکہِ یِم اَتھ منٛز أسۍ مصالہٕ ایڈ کَرو، تِم دَزن نہٕ کینٛہہ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن اَتھ منٛز مرژٕوانٛگَن چَمچہٕ ڈۄڈ، لیٚدرِ چَمچہٕ اَکھ تہٕ بٲدیان پاوڈَر چَمچہٕ اَکھ۔ یِم سٲری مصالہٕ کَرو أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ یُتھُے یِم مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھن، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ تَتھ منٛز آبہٕ لیٖٹر اَکھ ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، مصالہٕ گٔے ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَرو أسۍ تَتھ منٛز آبہٕ لیٖٹر اَکھ ایڈ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ بنٛد، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ، ییٖتِس کالَس یِم اَلہٕ سافٹ گژھن۔ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ پریشر دان پٮ۪ٹھ بۄن۔ اَلہٕ چھِ بالکل تیار گٔمژٕ۔ لاسٹَس پٮ۪ٹھ ترٛاوو وۄنۍ أسۍ اَتھ تازٕ دانہِ وَل، کَڑو أکِس پلیٹَس منٛز نٮ۪بر۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔